يا نفس إن لم تظفري لا تجزعي، يا نفس إن لم تظفري لا تجزعي، وإلى موائد جود مولاك ارعي. يا نفس إلا تغفر. السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، الصلاة والسلام على رسوله الأمين وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين وبعد. اللهم انفعنا بما علمتنا وعلمنا بما ينفعنا وزدنا علما. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. يا معلم إبراهيم علمنا، ويا مفهم سليمان فهمنا، آمين يا رب العالمين. الله تعالى سن يسن سيت، الله تعالى سن فضل و کرم سيت، ان شاء الله تعالى ایک نئی سلسلک آغاز چگسن وول جامع اهل حدیث محمدیہ صلی اللہ علیہ وسلم کانس پورا بارام اللہ اس اندر یم سلسل خطر یس کتاب اس منتخب کرمچ اس شیخ الامام المجدد شیخ الاسلام محمد ابن عبد الوهاب ابن سلیمان ابن علی التمیمی رحمه اللہ تعالی اہنز عظیم کتاب اہند عظیم اخ رسال اخ یس کتاب مشتمل اسلامی عقیدس پٹھ یتھ اندر عقیدک کہ اہم مباحث بیان چامت کرنا یمک تعلق ہر اکس مسلمان ست ہر اکس مسلمان ست یس یت دنیاس اندر یت کائناتس اندر چھ ات کتاب چھ ناو آمت ثلاثة الاصول یا بیاکھ ناو چھ ون ات الاصول الثلاثة ات کن تی وشان چھو شرح ثلاثة الاصول یعنی ترے اصول تمن ہن شرح تا اس کتاب ناو تا فی الحال زانو اس انشاء اللہ تعالی اس کس یت درسس اندر تمہید یعنی اس کتاب امو لچ کیاز لچک ات کیا وجوہات اس یا اس کتاب چھ اکت چیز اس پر چھ مشتمل ات اندر کم کم عنوان چھ یا مضامین چھ پترود سوال اس امک مؤلف چھ یمی کتاب لچمن چھ یعنی آثر چھ شیخ محمد ابن عبد الوهاب رحمہ اللہ اہن سوانی حیات اہند اہنز بایوگرافی یتس ونو یا اہن ترجمہ حیات سہ ہیکو اس تت خطر اخ الگ اخ مجلس کرت فی الحال یت جے کرو نہ کی سہ گژھہ اس تیل واریہ طویل تو البتہ یوتاہ ہن تھو یاد کہ شیخ رحمہ اللہ تعالی چھ سہ عالم یہن جہود واریہ زیاد چھ بالخصوص توحید کس بابس اندر توحید کس بابس اندر چھ اہند اخ نمایاں ناو اخ پور دنیاس اندر اور یل ام وت یعنی سعودی عربیس اندر تم وقت اس یم صحابہ کرام تہنز قبر اس تمن ہندن قبرن پٹ اس تعمیرات تمن اس یم باضبط عبادت کرن باضبط اس شرکک تت پرچار مگر شیخ رحمہ اللہ وت ات دورس اندر اور امو کر علم حاصل مختلف علماء نش گئی واریہ اسفار کرک واریہ رحلات کرت یم تعلیمی رحلات مختلف سفر کرک اور ام پت یل تم پرت آئی واپس پت کر تمو دعوتی کم اور واریہ زیادہ محنت مشقت کرت ام خطر تاکہ اس یہ توحید چھ یہ گژھ عام انسانس ترن سمجھ
اور تتھی دورس اندر لیچھ پتہ یمو یم کتاب اہن چھ واریاہ زیادہ کتاب یتھ اندر اکھ کتاب چھ ثلاثۃ الاصول اور اتھ اندر کوٚر یمو بیان کہ تم ترے چیز یمن متعلق ہر اکس مسلمانس سوال ای کرنا قبرِ اندر یعنی قبرِ منز گژھن ترے سوال اور تمنی ترین سوالن پیٹھ چھ یہ کتاب یعنی شیخ چھ ونان کہ تم ترے سوال زانن کتیہ ضروری چھ تمن ہند علم حاصل کرن کوتاہ ضروری چھ اور تمہِ مطابق پنی زندگی بسر کرن کتاہ ضروری چھ کیازِ اکس انسان سند یس زن زندگی ہند مقصد چھ سانہ زندگی ہند یس مقصد چھ ام چھ امے ترے سوال اور امنی ترین سوالن متعلق گژھ امس قبرِ منز سوال گوٚو اتھ پیٹھ چھ یہ کتاب لیکھنا آمٕژ پتہٕ رود سوال کہ اہنز یم تعلیفات چھ امن ہندین تعلیفاتن ہند احتمام چھ آمت ہر دورس اندر تھان یم تہ سٲنۍ راسک علما ٲس کلاسکل سکالرس ٲس تن پیٹھ ونیک تام اتھ چھ بے شمار شروحات اہندین کتابن گمژ مثال یہ نیتو تُہۍ اصول الثلاثہ اتھ چھ ہتن منز شرح گمژ اور اتھے کن بیاکھ کتاب چھ اہنز کتاب التوحید الذی ہوا حق اللہ علی العبید تتھ تہ چھ ہتن منز شرح گمژ اور وکینس تہ گژھان بلکہ اہل علمک تھو امیک زبردست اہتمام اہندین کتابن ہند اتہ چھ ننا کہ شیخس کوتاہ اخلاص چھ اوسمت یعنی کتاب لیکھنس اندر تہ کہ تم کر چھ یم دنیا منز درامت مگر تہند یس تراس چھ یس تمو پتھ کن علم ترو یعنی وراثتس اندر سہ چھ وکینس تہ زند اور تمیک فیوز تہ برکات چھ عید کہ سٲنۍ اسہ ٲسۍ پنن استاد ونان کہ افریقہ یم زن ہم جنگل وغیرہ چھ امن تام امن اندر تہ چھ کتاب و توحید یوان پرناونہ یعنی یپر نہ دنیہچ ٹیکنالوجی وزمت کی تم تپر چھ شیخ سنز کتاب لبنہ یوان یعنی پرناونہ یوان تہ بہرحال یہ اخلاص اور تمیک ثمرہ یس امن اللہ تعالیٰ ہن دیت اور یتھ اس ونو کہ قبولیت پور دنیاس اندر زبردست اور بڑس پیمانس اندر کر اللہ تعالیٰ ہن امن یعنی عطا پتہ چھ بیاکھ اکھ چیز کہ مخالف مخالف ٲسۍ امن بے شمار تتھ دورس اندر تہ اور تمہ پتہ تہ بلکہ اس یہ تاریخ تحریک اکھ تج اتھ تحریک چھ ونان وہابیزم یعنی ہسٹری پتہ ہسٹری منز آو پتہ اکھ ازم اکھ بیان کرنہ وہابی ازم یہ تحریک وس تتے پیٹھ محمد ابن عبد الوہاب رحمہ اللہ حالانکہ تمو دس نہ کانہہ نو یعنی دعوت تمو کر سوئی دعوت پیش اس انبیاء علیہ الصلاۃ والسلام کر پیش مگر چونکہ تم وقتک لوک اس عید گمت شرکس اندر ملوث یا مبتلا تمن باسے ام سنز دعوت نو اور تہ وچھو برے صغیرس اندر تہ مطلب یس نفر توحیدس کن یوان چھ تمس چھ لوک دیوان پام یہ سا گو وہابی یہ سا گو وہابی یعنی اکنی کر منسوب اور تہ وچھو مخالفو کوتاہ کور اہندس ذاتس پیٹھ حملہ دوپکھ ہے رسول اللہ صلی اللہ علیہ وسلم تمو فرمو نجد پیٹھ ہسا نیر دجال نجد پیٹھ ہسا نیرن شیطان سند یم ہینگ سینگ وغیرہ اور شیخ یس زن چھ یہ کتہ چھ زامت یہ نجدس منز زامت اور یہ حدیث ہسا چھ امسی پیٹھ فٹ گژھان حالانکہ اتھ تہ دیت اہل علم جواب بلکہ کتاب لیچھک کہ نہ اتہ چھنہ یہ نجد مراد کیٚنٛہہ اگر أسۍ عربس منز وٕچھو تتہ چھ بے شمار نجد نجد ناوٕکۍ علاقہٕ چھ تتہ بے شمار اور یس نجد نبی صلی اللہ علیہ وسلم ووٚن حدیث اندر سہ چھ عراقک اور شیخ چھ زامت ریاضس اندر یس ریاضک نجد چھ تتہ چھ تم زامت اور اہنز اکھ خصوصیت چھ یہ کہ یم چھ بنو تمیم اندر اکھ سہ قبیل یمچ واریاہ زیادہ فضیلت کر بیان رسول صلی اللہ علیہ وسلم پنن احادیثن اندر فرموک اکھ فضیلت تمیچ فرموک کہ بنو تمیم یس زن یہ قبیل آسہ یہ ہسا آسہ دجالس پیٹھ ساروی کھوتہ سخت اور تمے قبیل اندر چھ شیخ محمد ابن عبد الوہاب رحمہ اللہ اور اہند یس خاندان چھ سہ چھ وکینس تہ سعودی عربیس اندر موجود تۄہہ آسہ وچھمت تتہ چھ دۄیہِ قٕسمٕکۍ خاندان اکھ گوٚو آلِ سعود بیاکھ گوٚو آلِ شیخ آلِ سعود بیاکھ گوٚو آلِ شیخ آلِ سعود ٲسِو تُہۍ وٕنکیٚنَس وٕچھان محمد بن سلمان یا تٔمۍ سُنٛد مول چھُ وغیرہ تِمن چھِ ونان آلِ سعود اور تُہُنٛد سِلسِلہٕ کَمن سۭتۍ چھُ برونٛہہ کُن رَلان شیخ سٕنٛدِس دورس اندر اوس اکھ بادشاہ اکھ تٔمِس ٲسۍ ونان یعنی محمد بن سعود محمد بن سعود اور سُہ اوس واریاہ رُت بادشاہ اور تٔمۍ کوٚر واریاہ سپوٹ شیخس اتھ دعوتس اندر اور پتہٕ روٗد یہِ سِلسِلہٕ پکان یُس تہِ اُہُنٛد خاندانس منٛز نفر آو تِمن آو وننہٕ آلِ سعود
اور بیاکھ سلسل تہِ پوٚک تَتہِ برونٛہہ کُن ییٚلہِ شیخ آو تٔمۍ سٕنٛدِ اولاد آیہِ برونٛہہ کُن تِمن آو وَننہٕ عالی شیخ اور عالی شیخ چھُ وٕنکیٚنَس تہِ تَتہِ بٔڑۍ علما چھِ وٕنکیٚنُک یُس بوٚڑ بار مُفتی چھُ تَتہِ بٔلکہِ أچھو نِش عاما چھُ سُہ شیخ عبدالعزیٖز عالی شیخ سُہ چھُ اہندِ آل اندر اور یِتھَے کٔنۍ امہِ علاوٕ بٔڑۍ علما روٗدمٕتۍ بٔلکہِ سانیو علما لِچھ کِتاب تہِ علماے نجد یعنی نجدٕ منٛز کۭتیاہ بٔڑۍ علما درٛاے یعنی ییٚتہِ پٮ۪ٹھ شیخ درٛامُت چھُ تہٕ بہرحال یہِ اوس مختصر أہنٛدِس ذاتَس مُتعلق اِنشاء اللہ اللہ تعالیٰ ہَن یُس کُنہِ ساتہٕ تفصیٖلی گُفتگوٗ کَرو أہنٛدِس ذاتَس مُتعلق اور اَتھ منٛز أہنٛدِس سیٖرتَس پٮ۪ٹھ لیٚچھ اہلِ علمو واریاہ کِتاب اَکھ مسعود عالم ندوی غالِبَن یوٗتاہ مےٚ یاد چھِ تٔمۍ چھِ أہنٛدِس سیٖرتَس پٮ۪ٹھ کِتاب لیچھمٕژ یعنی زَبردَس یِہٕنٛز سیٖرت کٔرمٕژ بیان اُردو زبانہِ اَندَر یا اَمہِ علاوٕ تہِ چھُ واریاہ اَمیُک اہتمام اہلِ علمو تھوٚمُت تہٕ بہرحال اللہ تعالیٰ کٔرِن تٕہٕنٛدۍ دَراجات بُلنٛد کینٛژاہ تِمو محنت کٔر جہوٗد کٔر أمۍ توحیٖد خٲطرٕ اللہ تعالیٰ کٔرِن قبوٗل اللہ تعالیٰ ہَن یُس اِنشاء اللہ تعالیٰ أہٕنٛز باقٕے کِتاب تہِ پَرو اِنشاء اللہ تہٕ فی الحال چھِ اَسہِ برونٛہہ کَنہِ کِتاب سلاسَت الاصوٗل یا یَتھ وَنان چھِ اصوٗل الصلاسا اَمیُک مُکمل ناو چھِ سلاسَت الاصوٗل تۄہہِ چھُو لیٚکھِتھ ہُتھ جایہِ کِتابہِ اگر تُہۍ پیج وٕچھِو سلاسَت الاصوٗل شَباش و ادِلتُہا فرٛنٛٹ پیج وٕچھِو سلاسَت الاصوٗل و ادِلتُہا کیٛاہ گوٚو اَمیُک معنی شَباش سلاسَت الاصوٗل یعنے ترٛےٚ اصوٗل و ادِلتُہا اور تَمِکۍ دلایل مطلب گوٚو اگر بہٕ ترٛےٚ اصوٗل کَرٕ بیان دیٖنٕکۍ ترٛےٚ اصوٗل کَرٕ بیان بہٕ ہسا کَرٕ نہٕ یِتھَے کٔنۍ بیان بٔلکہِ بہٕ دِمہٕ دٔلیٖل سۭتۍ قۄرآنہِ کریٖم اَندَر تہٕ حدیٖثے رسوٗل صلی اللہ علیہ وسلمَن اَندَر اور شیخ سٕنٛز چھِ یہِ خصوٗصیت أہٕنٛز یُس تہِ کِتاب تُہۍ وٕچھِو اَتھ منٛز لٔبِو تُہۍ واریاہ کَم اُہُنٛد کلام پَنُن یعنی پَنٕنۍ سُہ یُس یہِ بحث وغیرہ سُہ لٔبِو تُہۍ واریاہ کَم یِم چھِ زیادٕ کَران استدلال کَمہِ پٮ۪ٹھ قۄرآن حدیٖث پٮ۪ٹھ یا فہمہِ سلف صحابہِ کِرامَن ہٕنٛدۍ اقوال وغیرہ مگر زیادٕ تَر لٔبِو تُہۍ قۄرآن تہٕ حدیٖث قۄرآن تہٕ حدیٖث یِم کَرَن کانٛہہ مسلہٕ بیان بۄن کَنۍ آسہِ دٔلیٖل قۄرآن اَندَر کانٛہہ مسلہٕ بیان بۄن کَنۍ آسہِ دٔلیٖل حدیٖثِ مُبارکہٕ اَندَر یہِ چھِ خصوٗصیت اَہنٛدٮ۪ن کِتابَن وٕچھِ یَتھ جایہِ مسلہٕ کہِ یُس یہِ کِتاب چھِ اَسہِ کیٛازِ تُج یِہوٚے کِتاب گۄڈٕ تۄہہِ منٛز ہیٚکہِ کانٛہہ جواب دِتھ شَباش کٔژَن پیجَن پٮ۪ٹھ چھِ یہِ مُشتمِل تۄہہِ برونٛہہ کَنہِ دَہَن پیجَن پٮ۪ٹھ اگر تُہۍ اَمہِ علاوٕ تہِ وٕچھِو اَڑیو چھِ یہِ ترٛٮ۪نٕے پیجَن منٛز آمٕژ ترٛٮ۪ن پیجَن منٛز مطلب تِمو چھِ تھوڑا کَمپوزِنٛگ منٛز کوٚرمُت یعنی نزدیٖک نزدیٖک لیوٚکھمُت تِمو چھِ ترٛٮ۪نٕے پیجَن منٛز اوٚنمُت یہِ کۭژاہ مُختصر چھِ یہِ مطلب اَسہِ چھِنہٕ ہَتہٕ وول صفحات کِتاب پَرٕنۍ مُختصر کِتاب چھِ اگر أسۍ ہُتھ کٔنۍ پَرو کٔژ دۄہ لَگَن اَتھ ترجُمہٕ معنی وغیرہ یورٕ پَرو عبارت بۄن کَنۍ پَروس ترجُمہٕ کٔژ دۄہ لَگنَس اَکھ زٕ دۄہ لَگنَس اگر أسۍ دۄہَس منٛز تہِ رَٹو نہ اَکھ زٕ گٲنٛٹہٕ لَگَن اَتھ تیوٗت طوٗفان چھَنہٕ مگر تُہۍ وٕچھِو شُروٗحات یِم اہلِ علمو اَتھ شُروٗحات کَرِنہٕ بہٕ اوسُس پانہٕ تہِ وٕچھان بے شُمار یِم شُروٗحات اہلِ علمو کٔرمٕژ چھِ تِم چھِ ہَتَن صفحاتَن پٮ۪ٹھ ساسَن صفحاتَن پٮ۪ٹھ ترٛٮ۪ن ہَتَن ژورَن ہَتَن پانٛژَن ہَتَن صفحاتَن پٮ۪ٹھ شرح گٔمٕژ سَمٕجھ چھُوا تَران تہٕ وۄنۍ چھِ سوال کہِ اَسہِ کیٛازِ کٔر یہِ مُختصر کِتاب اِختِیار وٕچھِو اگر تۄہہِ منٛز کٲنٛسہِ بیان آسہِ بوٗزمُت اَسہِ اوس پِکنِک ٹیوٗر اَکھ زاد اٮ۪کیڈمی طرفہٕ تَتھ منٛز ٲس اَسہِ کِتاب اَکھ سلاسوٗن فاعدہ فی طلبِ العلم یعنی 30 فٲیدٕ دیٖنُک علم حٲصِل کَرنَس اَندَر اور تَتھ منٛز چوٗنٛکہِ گٔے پَتہٕ واریاہ مجلِس اَکھ مجلِس گٔیے پَتہٕ اَسہِ ییٚتہِ اٮ۪کیڈمی منٛز تہِ تَمِچ اور تَتھ منٛز کوٚر اَسہِ سُہ بیان کہِ اگر أکِس اِنسانَس دیٖنہِ اِسلامُک علم چھُ سٹاٹ کَرُن کَتہِ پٮ۪ٹھ کَرِ سٹاٹ کَتہِ پٮ۪ٹھ کَرِ سٹاٹ شَباش کلام کٔرِو تُہۍ مطلب یہِ تُلیٛاہ گۄڈنٮ۪تھٕے صحیح البُخاری یہِ تُلیٛاہ ڈایریکٹ قۄرآنہِ کریٖم پَتہٕ تُلۍ اَمیُک دَرس یعنے تفسیٖر وغیرہ یہِ چھُنہٕ روٗدمُت طٔریٖقہٕ کار سانٮ۪ن اَسلافَن ہُنٛد وٕچھو یہِ چیٖز چھُ کَرُن اَسہِ نوٹ پنٛنہِ جایہِ یُس علم چھُنہ علم شریعتُک علم یہِ چھُ دۄیہِ قٕسمُک یِم شریعتٕکۍ علوٗم چھِنہ اَسہِ
شریعتٕکۍ یِم علوٗم چھِنہ یِم چھِ دۄیہِ قٕسمٕکۍ، اَکھ قٕسٕم چھِ تِمَن چھِ وَنان العلوم العالی، بیٛاکھ قٕسٕم چھِ تِمَن چھِ وَنان العلوم الغایہ، یَتھ چھُ بیٛاکھ ناو العلوم الوسائل، یَتھ چھُ بیٛاکھ ناو العلوم المقاصد، کیٛاہ چھُ ناو؟ المقاصد. وٕچھو، گۄڈنٮ۪تھ ووٚن اَسہِ یُس شریعتٕکۍ علوٗم چھِ اَسہِ، شریعتٕکۍ یِم علوٗم چھِ اَسہِ، یِم چھِ دۄیہِ قٕسمٕکۍ، اَکھ قٕسٕم چھِ تِمَن چھِ وَنان علوٗم العالی، سٲری پٔرِو علوٗم العالی حمزَس سۭتۍ، ہاں حمزَس پٮ۪ٹھ مَد عالی، یا ؤنۍ توس علوٗم الوسائل. دوٚیِم قٕسٕم چھِ الغایہ یا مقاصِد. یُس یہِ علوٗم الغایہ یا مقاصِد چھِنہ، یِم چھِ زٕ، کیٛاہ چھِ وٕچھو کیٛاہ کیٛاہ چھِ اَتھ منٛز. یی اَسہِ گۄڈنِکِس نمبرَس پٮ۪ٹھ القرآن، اور دوٚیمِس نمبرَس پٮ۪ٹھ چھِ یِوان الحدیٖث. یِمَن چھِ وَنان علوٗم الغایہ علوٗم المقاصِد، یعنی یِم اَسہِ مقصد چھِ. تُہۍ کیٛاہ چھُو عربی زبان پَران؟ تۄہہِ کیٛاہ مقصد؟ تُہۍ وٲتِو قرآنَس تانۍ، تُہۍ وٲتِو حدیٖثَس تانۍ تاکہِ حدیٖث تَریو تۄہہِ سَمٕجھ. اچھا، تُہۍ کیٛازِ باقٕے لۄکچہِ لۄکچہِ کِتاب پَران؟ تاکہِ أسۍ ہٮ۪کو قرآن سَمجِتھ، أسۍ ہٮ۪کو حدیٖث سَمجِتھ، حدیٖث بُکٕس یِم چھِ تِم ہٮ۪کوکھ سَمجِتھ. گوٚو یِم چھِ اَسہِ مقصد. یِم کیٛاہ چھِ؟ یِم چھِ اَسہِ مقصد. مگر اِبتِدا کَرو اَتے پٮ۪ٹھ، اِبتِدا کَتہِ پٮ۪ٹھ کَرو؟ مِثال دِمو بہٕ تۄہہِ، تۄہہِ منٛز چھِ کٲنٛسہِ نَفرَس ڈاکٹر بَنُن، سُہ کیٛاہ کَرِ؟ سُہ پَریا گۄڈنٮ۪تھٕے میڈِکَل چہِ کِتاب، میڈِکَل کالجَس منٛز نِیا سُہ گۄڈنٮ۪تھٕے ایڈمِشَن، یورٕ زاو ماجہِ تہٕ ہورٕ گژھِ سُہ نی ایڈمِشَن میڈِکَل کالجَس منٛز، تٔمِس کیٛاہ چھُ گۄڈٕ کَرُن؟ گوٚو تٔمِس چھِ گۄڈٕ تِم کِتاب پَرنہِ یِم تٔمِس تَتہِ تانۍ واتناوَن، مقصد چھِنہ تٔمِس تی. گوٚو ڈایریکٹ دی نہٕ گۄڈٕ تِمنٕے سُہ تھپھ، سَمٕجھ چھُو تَران؟ گوٚو أمِس چھِ گۄڈٕ لۄکچہِ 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 کِتاب پَرٕنۍ، اور أمِس چھِ واریاہ ؤری گُزارٕنۍ، گۄڈٕ سکوٗل، تَمہِ پَتہٕ ہایر سیٚکنڈری، تَمہِ پَتہٕ کالیج، تَمہِ پَتہٕ یوٗنیورسٹی وغیرہ، تَمہِ پَتہٕ ہیٚکہِ سُہ تَتھ جایہِ وٲتِتھ، سَمٕجھ چھُو تَران؟ یِتھَے کٔنۍ چھِ دیٖنہِ اِسلامَس اَنٛدَر تہِ، ییٚتہِ تہِ چھُنہٕ پٮ۪ٹھَے وَسُن، اگر تُہۍ ہیوٚر کھَسُن چھُو تۄہہِ چھُو ہیر اِختیار کَرٕنۍ، گۄڈٕ اَکھ پوٚو پَتہٕ بیٛاکھ پَتہٕ بیٛاکھ پَتہٕ بیٛاکھ، نٔتیٖجَتَن تُہۍ وٲتِو مقصدَس تانۍ. اگر أسۍ یَژھان چھِ اَسہِ گژھِ قرآن حقیٖقی مانان اَنٛدَر سَمٕجھ تَرُن، اَسہِ گژھِ حدیٖث حقیٖقی مانان اَنٛدَر سَمٕجھ تَرُن، اَسہِ چھُنہٕ ڈایریکٹ یِمَن تھپھ دِنۍ کیٚنٛہہ، بٔلکہِ اہلِ علمو یِم سٲنۍ سکالٲرٕس چھِ، کَلاسِکَل سکالٲرٕس چھِ، یِمو بَنو قرآن تہٕ سُنت آسان. کِتھ پٲٹھۍ بَنووُکھ آسان؟ یِمو لیٚچھ لۄکچہِ لۄکچہِ کِتاب، یِمو لیٚچھ اَسہِ خٲطرٕ لۄکچہِ لۄکچہِ کِتاب، تاکہِ یِم لۄکچہِ لۄکچہِ کِتاب أسۍ پَرو، اَسہِ گژھِ اَکھ مَلاقہ حٲصِل، علمی اَکھ صلٲحیت حٲصِل، أسۍ ہٮ۪کو پَتہٕ قرآن تہِ سَمجِتھ، أسۍ ہٮ۪کو حدیٖث تہِ سَمجِتھ، سَمٕجھ چھُو تَران؟ گوٚو مُجرد اَتھ بُنیادَس پٮ۪ٹھ کہِ نہ حظ مےٚ چھِ یہِ عربی زبان پٔرمٕژ، یہِ چھِ کٲفی میٛانہِ خٲطرٕ، تہٕ بہٕ لَگٲے وۄنۍ تفسیٖر کَرُن، بہٕ لَگٲے وۄنۍ تفسیٖر پَرٕنۍ، بہٕ لَگٲے وۄنۍ حدیٖث پَرُن تہٕ حدیٖث پَرناوُن، یہِ چھُنہٕ چَلان. گوٚو أمِس چھِ گۄڈٕ علوٗم العالی ہیٚچھِنۍ، اعلیٰ ٹوٗلٕز، اعلیٰ کیٛاہ گٔے؟ ٹوٗلٕز، أمِس چھِ ٹوٗلٕز اِختیار کَرٕنۍ. مِثال کے طور پَر یُس یہِ اِنجیٖنَر آسان چھِ، أسۍ نِمو مٮ۪کینِکَل اِنجیٖنَر چھِ، اچھا أمِس چھُ کانٛہہ چیٖز بَناوُن، کانٛہہ چیٖز کھولُن وغیرہ، اَتھ خٲطرٕ کیٛاہ کَرِ؟ ٹوٗلٕز کَرِ نہ اِختیار. گوٚو ییٚلہِ ٹوٗلٕز اِختیار کَرِ تیٚلے ہیٚکہِ سُہ کٲم أمِس حٲصِل گٔژھِتھ. گوٚو اگر أسۍ یَژھان چھِ قرآن و حدیٖث گژھِ اَسہِ سَمٕجھ تَرُن، اَسہِ چھِ گۄڈٕ ٹوٗلٕز ضٔروٗری اِختیار کَرٕنۍ، اور تِمَے ٹوٗلٕز چھِ أسۍ پَران، تَمچی اَکھ کوٗشِش چھِ گژھان، چاہے اٮ۪کیڈمی منٛز چھےٚ گژھان یا ییٚتہِ أسۍ چھِ أسۍ مغرب پَتہٕ کوٗشِش اَکھ لۄکٕٹ مۄکٕٹ کوٗشِش چَلاوان، اللہ تعالیٰ تھٲیِن قبوٗل. یہِ چھِ اَمے غرضہٕ خٲطرٕ. اور یہِ مُختصر کِتاب کیٛازِ تُج اَسہِ؟ کیٛازِ علما چھِ وَنان البد او شباش بِل مُختصرات، ییٚلہِ تُہۍ علم کٔرِو پَرُن سٹاٹ، شاٹ ٹٮ۪کٕسٹ، لۄکٕٹۍ لۄکٕٹۍ کِتاب، لۄکچہِ لۄکچہِ کِتاب، یِم پٔرِو، وقت واتہِ تُہۍ ہیٚکِو بٔڑ کِتاب تہِ پٔرِتھ. اَسہِ کیٛازِ تُج نہٕ کِتاب و توحیٖد گۄڈنٮ۪تھ؟ سُہ چھِنہ شیخ سٕنٛز کِتاب. اَسہِ کیٛازِ تُج نہٕ، تۄہہِ چھُوا ناو بوٗزمُت کِتاب و توحیٖدُک؟
وشمز زه كم كمش كتاب التوحيد وشمز أتسمز تجمز ما شاء الله تشمز تجمز زه كتاب التوحيد أتسمز ديدار زه كور متم كتاب هند سش بهترين كتاب ولا ماش تات كتاب متعلق ونا يم شخصا كتاب التوحيد بر تمبورين التوحيد تمشن التوحيد برمت الله تعالى يس إن شاء الله اسبارو سكتاب تبرحكون في الحال شير جاي غنوك بوينت كي اسكياج تج يهي لكت كتاب أخش غنوك سبب علماء ونا ياسيش إنها من المتون المختصرة يعني ياسيش شارت يم تكستس چه تماندر شي كتاب سمجھو ترى تاوي كر اسي اختيار اور اسكياج كر يهي اختيار كياج تي سائن اسلافون هنچ طريقه كار تم چه گوڑ لكت كتاب پر اور لکچ لکچ کتاب پرن سچ انسان انسان سن یو ذہن چ کھلا دو کھدو کھلا اور نتیجتن وقت چ واتا یہ ہک پت بج کتاب تے اصل پٹ سمجھت اخ متعلق چ اخ قاول اخ عظیم عالم اخ عظیم محدث پن زمانک بڑو محدثین اندر امس ناش امام ابن شہاب الزہری کیش ناو امام ابن شهاب الزهري ناتزياد ببرس مبروكم امام ابن شهاب الزهري رحمه الله تعالى يزن عظيم علماء اندرش بلك امام بخاري سنو شيوخ اندرتش ها زاسد زهري ها رحمه الله امچوانا اور اوہو دی قول چ نقل کرا شیخ الاسلام ابن تیمیہ سن اک عظیم شاگرد تلس کو سائس كوس عايز ابن كثير نعم تمشي ناو امام ابن عبد البر كيش ناو امام ابن عبد البر ايش لاكوت شخصيت تايت علماء اندر بلكي شيخ الاسلام سن ييت شاگرد چ تم چ پن وقتك پہاڑ علمك پہاڑ تاسمچ امام ابن كثير تاسمچ امام ابن القيم تاسمچ امام شباش امام زهبي امام زهبي جرا و تعديلك امام مان نيوا اتي كانش امام ابن عبد البر ٹھیک چھا ام چھ کرا نقل پنی کتاب اندر یتنا چھ الجامع جامع العلوم جامع العلوم چھ تتمنا تتما چھ اوہن دی قول نقل کرا کہ ابن شہاب الزہری ہس چھ ونا من رام العلم جملہ ذهب عنه جملہ تے تورو سمجھ کیش يقول مي هوت مستي قول ذكر سايس سكتاب اس پارا ہوتی من رام العلم جمله ذهب عنه جمله يس علم مز اكي سات داخل گسان چ اش علم مز اكي سات واپس نيرا مطلب يس نفر اكي سات كاه چيز حاصل كران چ اش اكي سات امس نش دور زلا تل كش كارون تیل چھ تدرج سان کانہہ چیز حاصل کرن یعنی سٹیپ بائی سٹیپ آہستہ آہستہ آسان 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 طریقس اندر نتیجتن وقت وات یہ ہیک اصل پاٹھ کانہہ چیز سمجھت یا ابن شہاب الزہری اور یہ چھ نقل کران امام ابن عبد البر پنہ کتاب اندر یتھ ناو چھ جامع العلوم ٹھیک چھس کیا ونا یس شخص علمس مز اکی سات داخل گسان چھ یہ چھ اکی سات ام مز يا علم چ امس نش اکی سات دور گسا پت ونا انما يطلب العلم على مر الايام والليالي بلکہ علم ہس چ طلب یما کرنا دوہن اندر تا راتن اندر مطلب دوہ گزرن رات گزرن امس علم کرن حاصل بلکہ اخ مقولہ ش عربی زبان اندر کہ اطلب العلم من المهدي الى اللهدي علم کر حاصل مہد پٹ مہد چھ پے کیا گو گہوارا منزول چھنا آسا یت مز بچس تھاوان چھ لکوٹ سہ تتھ چھ منزول ونا کاشر پٹ تہ دپا تت پٹ کر سہ علم حاصل برابر قبری ہندس لحدس تائیں گو اخ انسان گژھ زندگی بھر آسن طالب علم بیت دینک علم یہ چھن اتھ چھن کانہہ انت سمجھ چھو ترا دینک علم انسان یوت یہ حاصل کرنا تیوت باسمس مے کورن کی حاصل بلکہ سون علماء چھ ونا اگر تھی پن سوری کی اتھ دیو ہر کانہہ چیز دیو پن وقت پن ٹائم پن پونس ہر کانہہ چیز دیو ات علمس یہ کیا دیو تر اور یہ دیو تر معمولی اگر سوری دیوس
اچھا یُس نہٕ وۄنۍ یہِ تہِ دی کِہیٖنۍ تٔمِس کیٛاہ دی؟ اور یِم طلبا آز دعوا چھِ کَران علمُک، بَڑٮ۪ن بَڑٮ۪ن چیٖزَن ہُنٛد دعوا چھِ کَران، بَڑٮ۪ن بَڑٮ۪ن عٲلمَن پٮ۪ٹھ کلام چھِ کَران، تِمو کیٛاہ چھُ آسان دیُتمُت اَتھ؟ پاٹ ٹایم، کینٛہہ ٹایم آسان دِتمٕتۍ، کُنہِ جایہِ گٔے پَرنہٕ خٲطرٕ سَنڈے کلاسِز یا یِتھَے کٔنۍ سیلٕف سٹیڈی وغیرہ یوٗٹیوٗب پٮ۪ٹھ بوٗز، پَتہٕ چھِ تِم بَنان عالِم، پَتہٕ چھِ لَگان بَڑٮ۪ن بَڑٮ۪ن پٮ۪ٹھ کلام کَرُن یِمو پَنٕنۍ زِندگی اَتھ پٮ۪ٹھ گُزٲرمٕژ چھِ آسان. تِمو چھِ 40 ؤری 50 ؤری اَتھ علمَس پٮ۪ٹھ آسان فنا کٔرمٕتۍ، اور پَتہٕ چھِ تِم دَپان نہ حظ یِم کیٛاہ گٔے، یِم چھِنہٕ شُرۍ شاید. گوٚو اسی لیے أکِس اِنسانَس پَزِ ہمیشہٕ پَنُن دٲیِر وٕچھُن بہٕ کَتہِ چھُس، ٹھیٖک چھا، پَنُن علمی مُستوا وٕچھُن بہٕ کَتھ جایہِ چھُس کھڑا، أمِس پَزِ نہٕ تَمہِ نٮ۪بر نیرُن. بہرحال گۄڈنیُک نُقطہٕ کوٚر علماو بیان کہِ یہِ کِتاب کیٛازِ آیہِ اِختیار کَرنہٕ یِمَن دَرسَن اَندَر یُس اَسہِ ووٚن یَتھ جایہِ، مقصد چھُ کہِ أسۍ کَرو سٹاٹ لۄکچو لۄکچو کِتابو پٮ۪ٹھ. آ، دوٚیِم نُقطہٕ چھُ یَتھ جایہِ یُس اَسہِ آز یَتھ جایہِ سَمجھو، سُہ گوٚو اَسہِ کیٛازِ کٔر یِہوٚے کِتاب سِلٮ۪کٹ، گۄڈنٮ۪تھ کیٛازِ کٔر یِہوٚے کِتاب سِلٮ۪کٹ؟ اَمیُک جواب چھُ یہِ کہِ اَتھ اَندَر چھِ قبرِ ہٕنٛدۍ 3 سوال، اَتھ اَندَر چھِ قبرِ ہٕنٛدۍ 3 سوال. اور یُس أکِس حدیٖث مُبارکَس اَندَر آمُت چھُ، یُس سُنَن ابوٗ داوٗد سُنَن ابی داوٗدَس اَندَر چھِ رِوایت، یِتھَے کٔنۍ چھِ مُسنَد الامام احمد رحمہ اللہ پنٛنِس مُسنَدَس اَندَر آنان یہِ رِوایت، یَتھ راوی چھِ برا بِن عازِب رضی اللہ تعالیٰ عنہ، کہِ تِم چھِ وَنان ییٚلہِ شخص قبرِ منٛز ترٛاونہٕ چھِ یِوان، پَتہٕ ہَسا چھِ أمِس 2 مَلک یِوان اور تِم چھِ بیٚہناوان أمِس، فَیُجلِسانِہِ فَیَقُولانِ لَہُ، تِم چھِ بیٚہناوان أمِس مُردَس مَیتَس اور پَتہٕ چھِس پِرٛژھان سوال. گۄڈنیُک سوال چھِس مَن رۄبُک، وَن سا چون رۄب کُس چھِ، سُہ کیٛاہ وَنیٚس اور اگر سُہ نیک آسہِ، رۄبی اللہ میون رۄب چھِ. دوٚیِم سوال چھِس کَران ما دیٖنُک، وَن سا دیٖن کیٛاہ چھی، چون دیٖن کیٛاہ چھُ، یہِ چھِ دِوان یورٕ جواب دیٖنی الاسلام، دیٖنی الاسلام. ترٛیٚیِم سوال چھِس کَران ما حاضر رجُل الزی بُعِثَ فیٖکُم، أمِس شخصہٕ سٕنٛدِس بارَس منٛز کیٛاہ چھُکھ وَنان یُس ژےٚ کُن سوزناو، أمِس شخصہٕ سٕنٛدِس بارَس منٛز کیٛاہ چھُکھ وَنان یُس ژےٚ تۄہہِ کُن سوزناو، یہِ کیٛاہ جواب چھِ دِوان، ہُوا رسول اللہ، تِم چھِ اللہ تعالیٰ سٕنٛدۍ رسول صلی اللہ علیہ وسلم. اَمہِ پَتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلمو أمِس چھِ یِم 4 سوال پِرٛژھان، اَسہِ کیٛاہ چھُ فِلحال ذہنَس منٛز 3 سوال چھِ گژھان، مگر أمِس نفرَس یُس کامیاب چھُنہ گژھان أمِس چھِ 4 سوال تہِ گژھان، دَپان چھُس یہِ فرشتہٕ ما علمو کانٛہہ، ژےٚ کَپٲرۍ لٔجی پَے، ژےٚ کَپٲرۍ یہِ اَمہِ چیٖزُک علم، یہِ چھُس یورٕ وَنان کَرا تو کِتاب اللہ، مےٚ پٔر اللہ تعالیٰ سٕنٛز کِتاب، فَآمَن تو بِہی وَصَدَّقْتُ تو، مےٚ اوٚن تَتھ پٮ۪ٹھ ایٖمان بیٚیہِ کٔرٕم تٔمِچ تصدیٖق. گوٚو أمۍ نفرَن پٔر رۄب سٕنٛز کِتاب، بیٚیہِ اوٚنُن تَتھ پٮ۪ٹھ ایٖمان اور پَتہٕ کٔرٕن تٔمِچ تصدیٖق، أمِس درٛاو جواب تَمے منٛز، ٹھیٖک چھا. گوٚو کٔژ سوال گژھن بیسِکٔلی، کٔژ سوال گژھن؟ 3 سوال، اور تِمنٕے 3 سوالَن پٮ۪ٹھ چھِ یہِ کِتاب آمٕژ مُرتب کَرنہٕ، وجوٗدَس اَندَر آمٕژ. اور تَوَے وَنان کہِ اَسہِ کیٛازِ کٔر یِہوٚے کِتاب یَتھ جایہِ سِلٮ۪کٹ دَرسہٕ خٲطرٕ، بُنیٲدی دَرسہٕ خٲطرٕ، وجہ چھُ یِہوٚے کہِ أکِس اِنسانَس خٲطرٕ چھِ اَہم تِم چیٖز زیادٕ زانٕنۍ یِمَن چیٖزَن مُتعلق أمِس قبرِ منٛز پَگاہ سوال گژھِ. اچھا، فِلحال پِرٛژھٕ بہٕ تۄہہِ کہِ کیٛاہ تۄہہِ چھُوا یِمَن 3 سوالَن ہُنٛد جواب ژھونٛڈمُت؟ آ، گوٚو گۄڈٕ ژھانٛڈُن. اچھا، عمل پیرا کۭتیٛاہ چھُو تُہۍ تِمَن چیٖزَن پٮ۪ٹھ، کیٛاہ باسان تۄہہِ؟ مطلب تُہۍ اگر پنٛنِس پانَس سوال پِرٛژھِو کہِ أسۍ کۭتیٛاہ چھِ اَتھ منٛز سفل، اور یہِ تھٲیزیو نہٕ، یہِ نہٕ تُہۍ اَتھ وہمو گُمانَس اَندَر ٲسِو کہِ ییٚتہِ نِمو أسۍ یہِ گوٹہٕ یاد کٔرِتھ پَگاہ بوزناوو تَتہِ، یہِ چھِنہٕ تہِ، بٔلکہِ ییٚلہِ اَکھ نفر یَتھ مرض الموتَس منٛز آسان چھُنہ بِستَرِ مرگَس پٮ۪ٹھ، پَتہٕ چھِ أمِس مِثال مَلکُل موت یِوان، ییٚمِس نفرَس زیٚیہِ چھِنہ لا الہ الا اللہ نیران یا کانٛہہ رُت کلام چھُس نیران، تۄہہِ چھُو پَے سُہ کٔمِس نفرَس چھُ نیران؟ آ، ییٚمۍ پَنٕنۍ زِندگی تَتھ پٮ۪ٹھ گُزٲرمٕژ آسہِ تٔمسٕے نیرِ سُہ زیٚیہِ، کیٛازِ ییٚلہِ مَلک، ییٚلہِ سُہ فِرِشتہٕ چھُنہ وٕچھان مَلک الموتُس، تٔمِس یُس میمری چھِنہ آسان سُہ چھِ سٲرٕے ڈِلیٖٹ گژھان. اچھا، جواب کَپٲرۍ یِوان تیٚلہِ؟ اَسہِ چھُنہ سورُے جمع آسان یَتھ جایہِ تھوٚمُت، سَمجھ چھُو تَران، أسۍ چھِنہ ییٚتھی منٛز تھاوان جواب، ییٚلہِ وۄنۍ سورُے یِہوٚے ڈِلیٖٹ گوٚو تہٕ جواب کیٛاہ دِی وۄنۍ؟ جواب دِی دِل. گوٚو یہِ دِلَس منٛز آسہِ نہ أمِس ایٖمان سُہ دِی جواب. گوٚو اگر أمۍ کلمَس پٮ۪ٹھ پَنٕنۍ زِندگی گُزٲرمٕژ آسہِ، أمۍ سُنٛد دِل وَنہِ لا الہ الا اللہ. اگر أمۍ اَتھ اِسلامَس پٮ۪ٹھ پَنٕنۍ زِندگی گُزٲرمٕژ آسہِ، أمۍ سٕنٛز زیٚیہِ منٛز نیرَن تِتھی کلمات، رٕتۍ رٕتۍ کلمات،
اور ام سن کھیت ما گس کھیت ما بل خیر اللہ تعالی بنائیں اس تے تمو ان اور دویم چیز کی قبر مزی نفر ترانی یہ وشنا من ملکن اہندن اچھن کو نیلی مس نظر پین امس گس سوری صاف میموری جواب کا پڑی وا اتی دی جواب ام سن دل عقید کت سچ تعلق تھا شبش عقید چھ تھاون تعلق انسانی دل سے منافقین ان کیا چھ سنا ام کافر تمے زے سے ونا اس لا الہ الا اللہ تمے پریکٹیکل تہ دیت ثابت کرت نماز باقی چیز مگر اس کیس تمن تو پت تہ ونا یم چھ کافر کیاز کہ دلن مز اس کفر موجود سمجھ چھو تر کو اصل مقصد چھ دل یل دلس مز توحید وس لا الہ الا اللہ وس انر زے پٹ کت چھو تر سمجھ اور مشکل سے مشکل ترین حالاتن اندر چھ پت اخ انسان پنن زے تم کلمات ادا کر یت پٹ یم زندگی پنن گزرمز اس مگر یوس امس دلس مز اس توے چھ اہل علم کرا ام چیزک اہتمام بالخصوص ام کتاب ہند اہتمام کیاز کہ اتھ من چھ اہتمام آمت تھانہ تمن ترن سوالن ہند یم اکس انسانس پرسنین کت قبر اندر انشاء اللہ تعالی یوس مختصر تمہید اتھ کتاب متعلق ام کس مؤلفس متعلق آئندہ انشاء اللہ تعالی کرو اس کتاب ڈائریکٹ سٹارٹ امیک یس گڈنک پیج چھ تو یس وچھان تہ اور یہ وچھو تو کتاب چھن ات پٹ سٹارٹ گسن کہ مقدمہ شو پائے کیا گو ہاں پریفیس تے ونو سمری تے ونوس مطلب کہ یہ عالم اس مقدمہ اس مچ کرا بیان کہ میں کیا لکھی کتاب ات کتاب چھ ترے مقدمہ لبی تو واحد کتاب یت ترے مقدمہ ش اور تم ترے مقدمہ ش تیت اہم تتھ مچ تم تم اہم نکات آمد بیان کرنے یم سارنی مسلمان خاطر واریاہ زیادہ ضروری ہے اس لیے تتھ پٹھ دمو اس اخ درس انشاء اللہ تعالیٰ آئندہ تم پتہ تلو اس کتاب ہند اس اصل ترین سوالن متعلق سے پتہ بروہ کن انشاء اللہ تو آز گو یوتہ کافی اقول قولی ھذا استغفر اللہ لی ولکم